کیٛاہ؟ ممبرس پٮ۪ٹھ تہِ پیٚیہِ حٲصِل کرُن، یِم چھِ ممبرس کھسنس تہِ تیار۔ پانہٕ تہِ چھُکھ یقیٖن آسان کہِ أسۍ نہ چھِنہٕ اَتھ مقامس لایق۔ دیٖنٕچ لگام پانس اَتھِ رٹان۔ پانہٕ چھُکھ آسان پَے، یہِ لگام چھُنہٕ مےٚ اَسہِ اَتھِ، مگر رٹان چھُ تاکہِ دُنیا گژھِ۔ یِم چھِ آسان تِم افراد، یِمن چھُ آسان صاحبان علم برونٛہہ کنہِ، مگر پانہٕ چھُ وۄتھان تقریر کرنہِ۔ یہِ چھُ وٕنکیٚس سٲنِس معاشرس منٛز تہِ۔ کیٛاہ امام صٲبا تھوٚوُکھ برونٛہہ کنہِ، جناب، بہٕ حظ دِمہٕ 5 منٹ، بہٕ ونہٕ یتھ پٮ۪ٹھ، بہٕ پرٕ اکھ حدیثا، اکھ قرآنٕچ آیت ہا۔ کیٛاہ ہدف کیٛاہ أمِس؟ مقصد کیٛاہ؟ تۄہہِ اوٚنوُن نفر، یہِ چھِ أمۍ سٕنٛز کٲم۔ دَپان، نہ، بہٕ یِمہٕ اَمہِ سۭتۍ ماننہٕ۔ مےٚ دَپان، جناب، فلٲنۍ تہِ چھُ زانن وول۔ مسلہٕ اورٕ یور کینٛہہ گژھِ، یِم گژھن نہٕ علماہن کُن رجوع کرٕنۍ، یِم گژھن مےٚ کُن رجوع کرٕنۍ۔ یعنی کیٛاہ گژھن؟ یُتُے یوت۔ حضرت امیر چھُ ونان، عجیب چھِ یِم لُکھ۔ اگر وۄنۍ بوٚڑ سے بوٚڑ مالِ دُنیا ژھانٛڈان، پتہٕ ژھٕنان پنُن دیٖن برباد کٔرِتھ، گٔے اکھ کتھا ٲس۔ مگر کانٛہہ چھُ یوٗتاہ اتھ شہرتس پتہٕ پتہٕ لوٚگمُت، اتھ دُنہِکِس ملس پتہٕ پتہٕ لوٚگمُت، یِم چھِ دپان، نہ، یُتُے یوت، مےٚ گژھن زانٕنۍ، میون ناو ہا فلٲنۍ صٲب چھُ، بس۔ أتھۍ خٲطرٕ فقط، أتھۍ خٲطرٕ فقط یِم چھِ دیٖن تہِ استعمال کران۔ یعنی حضرت چھُ عجیب کران، أو منبر يرفع، یعنی ممبرس چھُ کھسان، یعنی دیٖنٕچ لگام چھِ پانس پٮ۪ٹھ رٹان۔ شروع کتہِ پٮ۪ٹھ چھُ کران؟ شروع چھُ گژھان فاتحہ پٮ۪ٹھ۔ ژاو کُنہِ مجلس منٛز، جناب، بہٕ حظ پرناو فاتحہ۔ ہاں جناب، اتٮ۪ن ہیٚژُن کٕمو تام ووٚن، ہے، یہِ کُس سا، کیٛاہ چھُ؟ بس جناب، وۄنۍ پکو برونٛہہ کُن۔ وۄنۍ لبون کُنہِ جایہِ جاے، ییٚتٮ۪ن مےٚ نٮ۪ماز تہِ دِن پرناونہٕ۔ یِتھۍ افراد چھِ موجود متاسفانہ سٲنِس معاشرس منٛز۔ ہاں، گٔے نٮ۪ماز ہٕنٛز لگام تہِ رٔٹٕکھ۔ برونٛہہ کُن چھُ پکان، نہ، وۄنۍ کُنہِ جایہِ گوٚو، وۄنۍ ژھٕنو کُنہِ جایہِ پٮ۪ٹھ جنازٕ تہِ یاد کٔرِتھ، جنازٕچ یہِ تہِ رٹو پانس سۭتۍ۔ برونٛہہ برونٛہہ برونٛہہ، وۄنۍ پرو تقریر تہِ۔ پتہٕ دپان، جناب، مےٚ حظ چھُ شوق۔ ییٚتٮ۪ن چھُ علماء بِہِتھ، معٲفی چھُس منٛگان، مگر مےٚ چھُ شوق بیٚہوان واز پرنہِ، تقریر کرنہِ۔ مگر اگر باقٕے اصناف أسۍ وٕچھو، علاج کرنُک آسہِ، ڈاکٹری آسہِ، باقٕے تمام چیٖز، ہر کُنہِ جایہِ چھُ یہِ انسان معیار تھاوان۔ ہر کُنہِ جایہِ چھُ اکھ نتہٕ اکھ معیار تھاوان، زانن وٲلِس نِش چھُ گژھان۔ مگر دیٖنس ذٔریعہٕ چھُ یِم باسان، نہ، کُنہِ طریٖقہٕ نہ، اگر نہٕ أسۍ یہِ مقام حٲصِل ہٮ۪کو کٔرِتھ، متاع دُنیا ہر کُنہِ جایہِ آسان ہوٗرِتھ آمُت۔ مگر دَپان چھُ، وۄنۍ چھُ دیٖنٕے استعمال کَرُن تاکہِ یہِ دُنیا کَرٕ بہٕ حٲصِل۔ وۄنۍ چھُ بَنان چھُ۔ مثلاً، اَسہِ چھُ مرثین ہُنٛد صنف۔ خوب، یہِ مرثی زانن وٲلۍ چھِ، اساتیٖد چھِ، ذاکریٖن چھِ، یِم چھِ اکھ محنت کران، اَمہِ پتہٕ چھُ اَتھ مرحلس واتان۔ مرثی چھِ ہٮ۪کان پٔرِتھ، نفرن 10ن منٛز چھُ تھوٚد وۄتھان۔ ہاں، ییٚمہِ ساتہٕ پرٛژھان چھُکھ جناب مرثین اورٕ یورٕ، دَپان چھُ، آ، فلٲنۍ مضموٗنس منٛز یِتھ کٔنۍ، فلٲنۍ مضموٗنس منٛز یِتھ کٔنۍ مسلہٕ۔ یا ساروی کھۄتہٕ بوٚڑ چیٖز یِہوٚے، مثلاً، واٹھ دیُن۔ ییٚمہِ ساتہٕ کینٛہَن مضموٗنن پٮ۪ٹھ نظر آسٮ۪س، اَمہِ پتہٕ ہیٚکہِ کٔرِتھ۔ وۄنۍ وۄتھِ عام کانٛہہ نفرا، دَپہِ، جناب، نہ حظ، أمِس ٲسۍ سٲری وۄتھان تھوٚد، نیاز تہِ دِوان، صلوات تہِ پَران، جناب، ژٕ یہِ حظ اَسہِ شبس، أمِس نہٕ کانٛہہ دۄہ خٲلی، دَپان، بہٕ تہِ گوٚژھُس اَتھ کُن واتُن۔ وۄنۍ کیٛاہ وَنان، جناب، بہٕ تہِ حظ پَرٕ زٕ مِصرٕ یِتھَے کٔنۍ، مےٚ چھُ شوق۔ پَتہٕ ہیوٚر بۄن ژھٕنۍتَن مرثین کٔرِتھ، اورٕ یورٕ ژھٕنۍتَن کٔرِتھ، مسلہٕ چھُنہٕ تَتھ سۭتۍ کینٛہہ، مےٚ چھُ شوق، بہٕ گژھٕ کُنہِ جایہِ تھوٚد وۄتھُن۔ یہِ چھُ حضرت امیر علیہ الصلوۃ والسلام۔ کیٛازِ یِم دَپان، یِم کھٔسِنۍ ممبرس۔ یِتھَے کٔنۍ چھُ باقٕے افراد، جناب، بہٕ حظ چھُس ہیٚچھان وٕنہِ۔ لہذا ہیٚچھنَس سۭتی چھُ یہِ آسان ممبر کِس پیٚٹھمِس پٲیِس تہِ کھوٚتمُت۔ آیا پاے چھا کُنِچ؟ نہ۔ پتہٕ دَپان لُکن، ؤلِو تُہۍ، أسۍ کرو سٲری چیٖز پانے۔ ییٚمہِ چیٖزٕچ نہٕ پاے چھِ آسان، چوٗنٛکہِ کھٔتمٕتۍ چھِ آسان، وۄنۍ چھُ شہرت دُنیاہن آسان یِمن نال وولمُت، وۄنۍ چھِنہٕ ہٮ۪کان اِنکار تہِ کٔرِتھ کینٛہہ۔ یِم کرہن اِنکار، یِم دَپن، اَسہِ چھَنہٕ پَے، دَپان، نہ، وۄنۍ گژھِ عزتس منٛز خلل، وۄنۍ گژھِ بے عزتی، دَپان، أمِس ہے یوٗتاہ ناو، أمِس کیٛازِ نہٕ یہِ پَے؟ دَپان چھُکھ، بسم اللہ جناب، ؤلِو بہٕ کرٕ جناب۔ پتہٕ یِمن یہِ حلالس حرام کرِ، حرامس سُہ حلال کران۔ پتہٕ فٲصلہٕ غلط گژھان۔ حضرت ونان، یِم لُکھ چھِ زیادٕ، کیٛازِ یِم چھِ علناً ونان، آ، اَسہِ چھُ شہرت حٲصِل کرٕنۍ، اَسہِ چھُ مقام حٲصِل کرُن، اَسہِ چھُ دُنیا حٲصِل کرُن، اَسہِ چھُ مال حٲصِل کرُن، اَسہِ چھُ مقام و منصب حٲصِل کرُن۔ حضرت ونان، اگر بہٕ امیر المؤمنین علیہ الصلوۃ والسلام، بہٕ اسد اللہ فاتح خیبر، اگر مےٚ تہِ پیوٚو 50 ؤرین گوشہ نشینی کرٕنۍ، مگر ذمہ وار ٲسۍ یِتھی افراد۔ یِہٕنٛز مثال جنگِ جملس منٛز، مختلف جنگن منٛز یِمے افراد ٲسۍ۔ یِمن اوس نہٕ کانٛہہ مقصد، مقصد اوسُکھ اکوے۔ یِم ٲسۍ زانان امیر المؤمنین سُنٛد مقام کیٛاہ چھُ، یِم ٲسۍ زانان حق کٔمِس سۭتۍ چھُ، مگر مقصد اوس اکوے کہِ دیٖن، دُنیا حٲصِل کرُن بس۔ دپان، یِتھۍ چھِ یِم افراد پتہٕ معاشرس منٛز برونٛہہ برونٛہہ پکان۔ یِم چھِ امام کیٛاہ، نبی کیٛاہ، حجت خدا کیٛاہ، نائبین امام کیٛاہ، صالحین و اولیاء ہن تہِ تھاوان خاموش بیٚہنٲیِتھ۔ پانہٕ لگام چھِکھ آسان رٔٹمٕژ۔ یُتھ فساد چھُکھ آسان برپا کوٚرمُت، پنٕنۍ عقیدٕ تِتھ کٔنۍ آسان بنٲومٕتۍ، اگر وۄنۍ ہُہ حقیقی دیٖنہٕ دار کتھ کرِ، اتٮ۪ن چھُ دیٖنی ماحول گژھان خرابٕے۔ حضرت ونان، کُلی طور اکھ کوفس منٛز یِتھی حالات ٲسۍ کہِ مےٚ پیوٚو یہِ ونُن، بہٕ چھُس یہِ شِکوٕ کران۔ اور میانیو مؤمنینو، میانیو محبو، تُہۍ ہا روٗزیو ہوشیار، تُہۍ روٗزیو خبردار، یِتھٮ۪ن افرادن نِش گٔژھزیو نہٕ دیٖنی معاملاتن کُن، کیازِ تُہۍ کٔرِو پنُن دُنیا تہِ برباد، آخرت تہِ برباد۔ یِم نِنو تِتھِس فساد کِس کرٛیٖلِس منٛز، چاہس منٛز تۄہہِ وٲلِتھ، ییٚتٮ۪ن نہٕ تۄہہِ پتہٕ کانٛہہ بچایہِ کینٛہہ، ییٚتٮ۪ن نہٕ بچایہِ کینٛہہ۔ ییٚتٮ۪ن أسۍ شہادت چھِ وٕچھان، مثلاً ابا عبداللہ الحسین علیہ الصلوۃ والسلام، یِم یزیدی لشکرس منٛز، ابن زیادس منٛز، شمرس سۭتۍ چھِ گژھان، ٲخٕر اتمام حجت تہِ کران، مگر پتہٕ چھِنہٕ بوزان یہِ۔ کیازِ؟ یِم چھِ آسان اتھ چاہس منٛز تیوٗتاہ بۄن ؤتھمٕتۍ، حقٕچ آواز چھنہٕ وۄنۍ اوٚتن واتان کینٛہہ۔ نتیٖجہٕ چھُ نیران تتٮ۪ن تام، یِمن خدا وعدٕ چھُ دِوان، یا حسین، یِمن چانٮ۪ن قٲتلن تہٕ یِم اتھ منٛز ملوث ٲسۍ، رٲضی ٲسۍ، یِم یِن نہٕ وۄنۍ ہرگز بخشاونہٕ۔ یِم چھِ واتان اتٮ۪ن، یعنی یِمن چھُ توبٕکۍ دروازٕ بنٛد گژھان۔ بلکہِ قرآن چھُ ونان، یِم چھِ عمل انجام دِوان، مگر اکھ مقام خٲطرٕ۔ ییٚمہِ ساتہٕ یِم روزِ محشر پگاہ وٲرِد گژھن، یِم دپن، خدایا، اسے نماز پرِ، واز کوٚر، باقین لُکن مدد کٔر، تمام چیٖز کٔرۍ، سورُے نامہ اعمال چھُ سفید و سفید، کُنہِ جایہِ چھُنہٕ کینٛہہ۔ خطاب گژھکھ، گٔژھِو، ییٚمہِ خٲطرٕ تۄہہِ عمل انجام دِژوٕ، تِمنٕے نِش کٔرِو اجر حٲصِل۔ تۄہہِ دوٚپوُ جناب، اسہِ گژھن زانٕنۍ، نیٖرِو تِمن لُکن نِش، یِمو تُہۍ زٲنِو، تِمنٕے ژھٲنٛڈِو آز اجر۔ تۄہہِ دوٚپوُ، نہ سا، مےٚ گژھِ مالِ دُنیا امہِ ذٔریعہٕ حٲصِل۔ یُس ژےٚ مال، ییٚمہِ خٲطرٕ ژےٚ یہِ عمل انجام دِژٕتھ، سُہ مال خرچووُتھ ژےٚ تٔتھۍ دُنیاہس منٛز، ییٚتہِ نہٕ وۄنۍ اُجرت کِہیٖنۍ۔ ژےٚ دوٚپُتھ، نہ، مےٚ گژھِ زاننہٕ یُن فلٲنۍ شخصس خٲطرٕ، یہِ گژھٮ۪م دَپُن، نہ، یہِ چھُ بہتریٖن واز پران، یہِ گژھٮ۪م دَپُن، نہ، یہِ چھُ بہتریٖن مرثی پران، یہِ گژھٮ۪م دَپُن، نہ، یہِ چھُ بہتریٖن پسہٕ خوان۔ بس تٔمۍ سٕے فردس نِش گژھ، تٔمۍ سٕے نِش رَٹ اجر، مےٚ نِش مہٕ کر رجوع آز کینٛہہ، مےٚ نِش مہٕ کر رجوع۔ حضرت اَمہِ پتہٕ وَنان، یِہِنٛدۍ کار چھِ یِتھۍ۔ حضرت پتہٕ یِمن پٮ۪ٹھ تعجب کران، دَپان، کوتاہ بد تجارت چھِ یِم کران، کوٗتاہ بد معاملہٕ چھِ یِم کران۔ اَکہِ شہرت خٲطرٕ 10 نفرن ہُنٛد، کہِ 10 نفرن، پانٛژن نفرن ہٕنٛدِ زبانہِ پٮ۪ٹھ میون ناو گژھِ یُن۔ دَپان، اَتھ مُقابل چھِ یِم پنُن آخرت کٕنان، شفاعت امام حسین ژھٕنان کٕنِتھ۔ اَتھ مُقابل چھِ یِم کیٛاہ کران؟ یِم چھِ پنُن آخرت، قبر، سورُے کینٛہہ ژھٕنان برباد کٔرِتھ۔ دَپان، "ولبئس المتجر أن ترى الدنيا لنفسك ثمنا۔" یہِ کوٗتاہ بد، یعنی أمِس چھُنہ تگان کارٕبارٕے کرُن، أمِس چھُنہٕ تگان کارٕبارٕے کرُن، یہِ دُنیا کِس معموٗلی ملس مُطابق پنُن آخرت نِوان ختم کٔرِتھ، نظر رحمت الہی ژھٕنان ختم کٔرِتھ۔ فرماوان امیر المومنین علیہ الصلوۃ والسلام، اے انسان، اگر یہِ ژےٚ کرُن چھُے، قرآن اشارٕ چھُے کران، یِم ہا چھِ تِمے جماعت، یِم چھِ تِمے لُکھ، یِمن متعلق قرآن چھُ ونان، "أولئك الذين اشتروا الضلالة بالهدى"، یِم چھِ تِمے لُکھ، یِم ہدایت کٕنان چھِ گمرٲہی بدلہٕ، ایمان چھُ ژھٕنان ختم کٔرِتھ، گمرٲہی چھُ مٔلۍ ہٮ۪وان۔ "فما ربحت تجارتهم وما كانوا مهتدين"، یِم چھِنہٕ پتہٕ ہدایت لبان۔ امیر المؤمنین علیہ الصلوۃ والسلام یُس بارہا آسہِ بوٗزمُت، دَپان چھُ، انسان اگر کُننُے، ژےٚ اوسُے کم از کم جنت، امہِ ورٲے نہٕ کینٛہہ۔ مگر ژٕ چھُکھ کٕنان 10 نفرن، یِم پانہٕ پگاہ تتہِ کھار تہٕ آسن، اورٕ یورٕ آسن پھیران، یِہنٛدِ یتھ زبانہِ پٮ۪ٹھ گژھِ میون ناو یُن۔ یِم گژھن تعریٖف کرٕنۍ، آ، فلٲنۍ حظ چھُ یِتھ کٔنۍ کران۔ وۄنۍ چھُ یِمہٕ مُقابل، یِم آسن تتہِ پانہٕ پریشان۔ مگر ژےٚ کر کھُلنَے أچھ؟ ییٚتٮ۪ن باقین جاین چھُ وَنان کہِ امیر المومنین علیہ السلام، الناس نیام، لُکھ چھِ شۄنٛگِتھ۔ ییٚمہِ ساتہٕ یِم مرن، یِم گژھن ہُشار۔ یعنی مرن کیٛاہ؟ یِمن یِن برونٛہہ کُن، أسۍ کیٛاہ ٲسۍ کران۔ ییٚمہِ ساتہٕ یِم تِمن افرادن وٕچھان، ییٚمہِ ساتہٕ خطاب گژھکھ، گژھ فلٲنِس خٲطرٕ دِژٕس عمل انجام، أمۍ سٕے منٛگ اجر۔ اتہِ گژھِ أمِس کُن، دپٮ۪س، جناب، بہٕ حض اوسُس دُنیاہس منٛز ژےٚ خٲطرٕ پکان، چانے خٲطرٕ کوٚرُم فان دیٖن و دُنیاہس، ول مےٚ بچاوکھ نا آز۔ یہِ دپٮ۪س، جناب، بہٕ حض چھُس آز پانہٕ ییٚتہِ لٔگِتھ، بہٕ پانہٕ گرفتار کرٕ ییٚتہِ، بہٕ کۄس یٲری ہٮ۪کے ژےٚ ییٚتہِ کٔرِتھ؟ امیر المومنین علیہ الصلوۃ والسلام فرماوان امہِ پتہٕ، در حالہِ کہِ یِمن انسانن پزِ ہا پنُن نفس کٕنُن، پنُن دُنیا کٕنُن، کمہِ خٲطرٕ؟ مرضی پروردگار خٲطرٕ، مرضی امام زمان عجل اللہ تعالیٰ فرجہ الشریف خٲطرٕ۔ یِمن پزِ ہا پنُن پان کٕنُن، مگر اگر کٕننُے پزِ ہا کتھ خٲطرٕ؟ ییٚتٮ۪ن یِمن شفاعت امام حسین مٔلۍ ہٮ۪کہٕ ہن ہٮ۪تھ، شفاعت جناب زہرا علیہ الصلوۃ والسلام مٔلۍ ہٮ۪کہٕ ہن ہٮ۪تھ۔ مگر دپان، یِم چھِ کٕنان تِمن چیٖزن، اکھ چھُ پنُن آخرت گوٚو برباد گٔژھتھٕے، دوٚیمہِ کہِ اتھ دُنیاہس منٛز تہِ چھُ تیُتھ فساد اتھ تُلان، یُتھ سورہ بقرہس منٛز اشارٕ چھُ کران، وَإِذَا قِيلَ لَهُمْ لَا تُفْسِدُوا فِي الْأَرْضِ۔ یِمن دپان، ہے، متا کٔرتو فساد، تُہۍ حض چھِو فساد کران زٔمیٖنہِ پٮ۪ٹھ۔ دپان، یِم چھِ جواب دِوان، أسۍ کتہِ چھِ فساد کران؟ أسۍ ہے چھِ اصلاح کران۔ بل نحن مصلحون، أسۍ چھِ اصلاح کرن وٲلۍ، أسۍ چھِ سنبھالن وٲلۍ۔ سنبھالان کیٛاہ چھُ؟ ہر کُنہِ جایہِ چھُ فساد یِوان لبنہٕ۔ یہِ محلہٕ کمیٹی آسہِ فساد، مسجد ہٕنٛز کمیٹی آسہِ فساد، جامعہ آسہِ فساد۔ کیٛازِ؟ افراد چھِ یِم برونٛہہ پکان۔ یِم دپان، نہ، وۄنۍ حض ساروی چھٔکۍ، کُنہِ جایہِ بنیو نہٕ کِہیٖنۍ، لہذا وۄنۍ رٹو محلہٕ کمیٹی ہٕنٛز زِچھر پانس سۭتۍ۔ پتہٕ مےٚ تگیا یہِ سنبھالُن، نہ تگیا سنبھالُن، نتیٖجہٕ چھُ فساد، نتیٖجہٕ چھُ یِروٕنۍ ناو، نتیٖجہٕ چھُ اکھ، أڑۍ چھِنہٕ اژان مسجد منٛز تہِ کِہیٖنۍ، نتیٖجہٕ چھُ اورٕ یورٕ، یعنی اکھ پنُن آخرت برباد، بیٚیہِ یِمن انسانن تہِ فسادس منٛز گرفتار کران۔ دپان حضرت امیر علیہ الصلوۃ والسلام، انہ لیس لانفسکم ثمن الا الجنہ۔ ژےٚ نہ چھُے نہٕ کٕہٕنۍ قۭمتھ جنت خٲطرٕ۔ بیٚیہِ جایہِ فرماوان، اے انسان، ژٕ کیٛازِ گِریوکھ یوٗت؟ اتزعم انک جرم صغیر۔ آیا ژےٚ کوٚرتھا گُمان کہِ بہٕ چھُس اکھ لۄکُٹ مۄکُٹ کیوٚما؟ مےٚ چھُ یہِ جسم یُتُے، بس یِژٕے یوت چھِ، شہرتس کٕنہٕ بہٕ پان، مالِ دُنیاہس کٕنہٕ بہٕ پان۔ وفیک انتہی العالم الاکبر، بلکہ انسان بیدار گژھِ، چٲنِس اتھ وجوٗدس منٛز حض چھُ اکھ بوٚڑ عالم چھُپِتھ۔ ژٕ ہٮ۪ککھ امہِ عالمہٕ ذٔریعہٕ ہُہ عالم ہٮ۪تھ مٔلۍ، یتھ منٛز ژےٚ ہمیشہِ خٲطرٕ روزُن چھُ۔ مگر ژٕ چھُکھ ناو کھسنس پٮ۪ٹھ، میون ناو گژھِ نہ فلٲنۍ جایہِ گژھس۔ مگر دپان حضرت امیر علیہ السلام پتہٕ امہِ پتہٕ، مگر بیٛاکھ جماعت چھُ یِمن مقابل آسان، یِم چھِ مخلص آسان، یِم چھِ خدا دوست آسان، یِم چھِنہٕ پنُن پان دُنیاہس کٕنان کینٛہہ۔ یِمن چھُ ونان، گٔژھِو کٔرِو خدمت، یِم چھِ گژھان، یِم چھِنہٕ وٕچھان جناب اتٮ۪ن مےٚ لاریا کیٛاہ، نہ، اتہِ لُکھ آسنا کِنہٕ نہ، اتہِ مالِ دُنیا حٲصِل گژھا کِنہٕ نہ، میون ناو مشہوٗر گژھا کِنہٕ نہ، بلکہِ یِمن کُنہِ تہِ جایہِ سُہ، یِمن مقصد چھُنہٕ آسان دُنیا کیٛاہ۔ لہذا ییٚتٮ۪ن ییٚتٮ۪ن یِمن خطاب چھُ یِوان گژھنہٕ، ؤلِو جناب تُہۍ کٔرِو خدمت دیٖن، تُہۍ کٔرِو خدمت خلق، یِم وٕچھوُکھ تہٕ یہِ جماعت برونٛہہ برونٛہہ پکان۔ کیٛازِ یِمن چھُ آسان مقصد اکوے کہِ اَسہِ گژھِ رضایت پروردگار، اَسہِ گژھِ امیر المؤمنین علیہ السلام رٲضی گژھُن۔ لہذا یِم چھِنہٕ وٕچھان کُس چھُ ہٮ۪وان نام، کُس چھُنہٕ میون ناو ہٮ۪وان کینٛہہ، کُس چھُ میٲنۍ تعریٖف کران، کُس چھُنہٕ میٲنۍ تعریٖف کران کینٛہہ۔ کینٛہہ تِم افراد تہِ چھِ یِوان لبنہٕ، یِم خٲلص چھِ آسان، یِم اصلاً اتھ دُنیاہس منٛز ییٚمہِ ساتہٕ تہِ کانٛہہ کٲم انجام، دپان، سون ناو نہ حض دیٖزیو نہٕ برونٛہہ کُن۔ بہٕ چھُس کھوژان کہِ یُس مےٚ یہِ اجر میلہِ، اگر میون ناو پتہٕ تعریٖف آیہِ کُنہِ جایہِ کرنہٕ، مےٚ ما گژھِ گُمنڈ تکبر، لہذا میون یہِ اجر گژھِ ضایع۔ یِتھۍ تہِ چھِ افراد دۄنوٕنی طریٖقو۔ یِم چھِ تِتھٮ۪ن جایَن تہِ گژھان، ییٚتٮ۪ن نہٕ یِمَن شہرت تہِ میلان چھُ کِہیٖنۍ۔ یِم چھِ ژوٗرِ ژھُپِتھ آسان یہِ کٲم کران۔ مگر یِمَن چھُ آسان پَے، وقتُک امام چھُ وٕچھان۔ ہُم 10 نفر وٕچھن یا نہ وٕچھن، صاحب زمان چھُ وٕچھان۔ ہُم تعریٖف کٔرِن یا نہ کٔرِن، صاحب زمان چھُ گژھِ تعریٖف کرُن۔ امیر المؤمنین گژھِ وَنُن، آ، یہِ چھُ۔ حضرت ونان پتہٕ، امہِ پتہٕ چھُ بیٛاکھ جماعت، ترٛیٚیِم جماعت۔ دپان، یِم چھِ تِم جناب، یِم چھِ یِمو کھۄتہٕ اکھ پوو کھٔستی۔ حضرت ییٚمہِ کام چھِ دپان، "ومنهم من یطلب الدنیا بعمل الآخرة"۔ دپان، ہُم چھِ سیوٚدُے ونان علنی طور، اسہِ حظ چھُ فساد کرُن، گۄناہ کرُن، کینٛہہ تہِ پیٚیِن حلالس پیٚیِن حرام کرُن، اسہِ چھُ دُنیا حٲصِل کرُن۔ مگر دپان، یِم چھِ تِم بلاے، یِم دُنیا چھِ حٲصِل کران، مگر آخرت ذٔریعہٕ، نمازِ ذٔریعہٕ، روزو ذٔریعہٕ، وعظٕ ذٔریعہٕ، مرثی ذٔریعہٕ، ہاں، قرآن ذٔریعہٕ۔ ولا یطلب الآخرة بعمل الدنیا۔ یِم چھِنہٕ آخرت حٲصِل کران دُنیا ذٔریعہٕ کینٛہہ۔ کرُن اوسُکھ آخرت حٲصِل دُنیا ذٔریعہٕ، مگر یِم چھِ برعکس کران۔ یِم چھِ دُنیا کران حٲصِل آخرت ذٔریعہٕ۔ یِم چھِ پننہِ نماز کٕنان، یِم چھِ پنُن تلاوت قرآن کٕنان، یِم چھِ پنُن وعظ کٕنان، یِم چھِ پننہِ مرثی کٕنان، یِم چھِ پنُن دیٖن کٕنان، ایمان کٕنان۔ دپان، یہِ کۄس جماعت؟ دپان، یِم تہِ چھِ ہُمن دوٚیمہِ جماعتٕے ہِش، مگر فرق چھِ یِژٕے کہِ ییٚمہِ ساتہٕ یِمن باسان چھُ أسۍ ہٮ۪کو نہٕ وٲتِتھ کینٛہہ اتھ دُنیاہس، ہُم چھِ ڈایریکٹ رٹان، ظُلم کران تہٕ پکناوان دُنیا۔ ہاں، بیٚیہِ سُنٛد حق کران غصب تہٕ یہِ مقام و منصب حٲصِل کران۔ دپان، مگر یِم چھِنہٕ پوشان تمہِ حسابہٕ کینٛہہ۔ پتہٕ کیٛاہ چھِ کران؟ یِم چھِ دیٖنی لباس لاگان، یِم چھِ متقی بنان، یِم چھِ وۄتھُن بِہُن تہِ لا الہ الا اللہ سان پران۔ دپان، یِم چھِ لاگان شریفتُک لباس پتہٕ، امہِ پتہٕ، تاکہِ امہِ ذٔریعہٕ کرن شہرت وۄنۍ حٲصِل۔ ہُہ چھُ علنی سیوٚد ونان، جناب، بہٕ حظ چھُس دُنیا خٲطرٕ، ولو مےٚ کینٛہہ تہِ پیٚیِن۔ أمۍ سُنٛد مسلہٕ چھُ سہل۔ دپان چھُ، مگر یہِ جماعت چھُ سۄ، یِمن ییٚتٮ۪ن باسان چھُ، مےٚ نہ چھُنہٕ حٲصِل گژھان کِہیٖنۍ۔ دپان، لہذا چھُ بہتر، ہاں، کھلیو نریو یِم پھٮ۪رن لاگُن، ٹٲج دِنۍ، بسم اللہ پرُن، بٔڑ تسبیح رٹٕنۍ، صبح و شام ذِکرس منٛز، برونٛہنس منٛز، تاکہِ لُکن دِمہٕ بہٕ اَمے ذٔریعہٕ دھوکہٕ۔ امیر المومنین علیہ السلام فرماوان، دپان، یِم چھِ تِم، پتہٕ ونان یِہٕنٛز نِشٲنی، یِم کِتھ کٔنۍ پرزٕنٲوِکھ تہٕ یہِ کۄس جماعت چھُ؟ فرماوان، قد طامن من شخصه وقارب من خطوه وشمر من ثوبه وزخرف من نفس الأمانة واتخذ ستر الله ذريعة إلى معصية۔ دپان، یِم چھِ تِم افراد، سۄ جماعت، یِم چھِ باقین برونٛہہ کنہِ پنُن پان دِوان متواضع نشان۔ تِتھ کٔنۍ چھُ کلام کران، سلام کران، یِمن چھُ باسان، جناب، أمِس ہیوٗ دیٖندارا آسہِ نہٕ۔ تِتھ کٔنۍ چھُ أمِس سۭتۍ تھوٚد وۄتھان، باقین بُزرگن برونٛہہ کنہِ دپان، أمِس ہیوٗ اخلاقا چھُنہٕ وٕچھمُت کٕہٕنۍ۔ تِتھ کٔنۍ چھُ اتھواس کران، قرات سان سلام، دپان، برونٛہہ کنہِ چھُ یِمن لُکن، مگر حقیٖقتن چھُنہٕ آسان یِتھ کٔنۍ کینٛہہ۔ ییٚلہِ پتھ کُن چھُ گژھان، تِتھ کٔنۍ چھُ پتہٕ بدکلٲمی آسان، أمۍ سۭتۍ زبانہِ جٲری، انسان چھُ پریشان گژھان۔ بیٚیہِ چھُ وارٕ وارٕ قدم تُلان۔ امیر المومنین علیہ السلام دپان، تِتھ کٔنۍ چھُ وتہِ آسان، محفل منٛز، لُکن منٛز پکان، لُکھ چھِ دپان، أمِس ہیوٗ صاحبِ ایٖمانا چھُنہٕ۔ مگر ییٚمہِ ساتہٕ پتہٕ ظُلمس کُن چھُ آسان لورُن، تتٮ۪ن چھُ تِتھ کٔنۍ آسان دوران، أمِس چھُ پتہٕ تسبیح کیٛاہ، ذِکر کیٛاہ، اخلاق کیٛاہ، سورُے آسان تھوٚمُت مٔشرٲیِتھ۔ ترٛیٚیِم چیٖز دَپان یِمَن، بیٚیہِ چھُنہٕ آسان پَنُن دامن، پَنُن دامن چھُکھ آسان بظاہراوان، جناب، وَلہٕ حظ ییٚتٮ۪ن حظ چھُ فلٲنۍ چیٖز، دَپان، او استغفر اللہ، یہِ چھُ حرام، حرام، حرام۔ ییٚلہِ لُکَن برونٛہہ کَنہِ دَپان، پَنُن دامن چھُ اَتٮ۪ن بَچاوان کَمہِ نِش؟ حرامہٕ نِش۔ نہ حظ جناب، بہٕ اَژٕ نہٕ اَتھ محفِل منٛز کینٛہہ، یہِ چھُ گۄناہ، اَتہِ چھُ حرام کٲم انجام گژھان، بہٕ نِمہٕ نہٕ اورٕ تشریٖف کینٛہہ۔ بظاہراً امیر المومنین علیہ السلام فرماوان، فدا سپنوس یِمن نورانی کلماتن، یِم سۭتۍ اسہِ انسانن تا قیام قیامت أچھ چھِ کھُلاوان، یہِ نہ دھوکہٕ کھیٚیِو۔ دھوکہٕ ہا کھیوٚو، کیازِ صفینس منٛز تہِ ٲسۍ واریاہ یِمے ظاہری دیندار آے میانیو اصحابو، یِم صبح و شام ٲسۍ مےٚ سۭتۍ آسان، تِمو تہِ کھیوٚو دھوکہٕ۔ تِم ٲسۍ پتہٕ مے حملہٕ کران، یا علی، نعوذ باللہ، ژےٚ حظ کٔرٕتھ غلطی، ژٕ چھُکھ قرآنس سۭتۍ لڑان۔ دَپان، یِم چھِ تِتھ کٔنۍ تِلاوتِ قرآن آسان کران، تِتھ کٔنۍ آسان ذِکر و اذکار کران، تِتھ کٔنۍ آسان أچھ ؤٹِتھ پکان، تسبیح پھِران۔ ہُم چھِ دَپان، بس، یہِ کینٛژھا تہِ کینٛژھا چھُ، یی چھُ، أمِس ورٲے چھُنہٕ کینٛہہ۔ امیر المومنین وَنان، مگر بیدار گٔژھ، اَوَے وَنان باقین جاین، اگر تۄہہِ پرزٕناوُن آسہِ، مومن آسہِ، حقیٖقی مومن چھا کِنہٕ مُنافِق چھُ، یہِ نہٕ وٕچھِو أمۍ سٕنٛز نٮ۪ماز و سجوٗد کۭتیٛاہ طولٲنی چھِ، بلکہِ اکھ علامت وٕچھِوس یہِ کہِ ییٚمہِ ساتہٕ أمۍ سٕنٛدِس اَتھس منٛز امانت دِیِو، کتھ دِیِو، مال دِیِو بطور امانت، یہِ وٕچھِو تتھ امانتس کِتھ کٔنۍ چھُ رٲچھ کران۔ ییٚتٮ۪ن تتٮ۪ن بہتریٖن اندازس منٛز رٲچھ کرِ، زانزیو یہِ چھُ جناب صحیح مؤمن۔ پتہٕ دپان، یِم چھِ ستار العیوب سٕنٛز، خۄداے سٕنٛز صفتس، یہِ کہِ سُہ چھُ عیبن پوشیدٕ کران انسانن، ستر چھُ کران، تتھ چھُ غلط استعمال کران یِم انسان۔ یِمن چھُ آسان پننہِ جایہِ پاے، بہٕ نہ چھُس نہٕ حقیٖقی تسبیح پھِرن وول کینٛہہ، حقیٖقی نماز گُزار کینٛہہ، حقیٖقی عزادار کینٛہہ، مگر دپان چھُ خۄدا چھُ ستار العیوب، ولہٕ بہٕ تہِ تُلہٕ اتھ فی الحال۔ یِم لُکھ کرکھ پانس کُن گُمراہ، پانس کُن کرکھ مٲیِل۔ یِم یِن مےٚ کُن، جناب التماس دعا، جناب مےٚ حظ چھُ یِتھ کٔنۍ حاجت۔ پتہٕ چھُ سُہ اَمے ذٔریعہٕ دُنیا حٲصِل کران۔ دپان حضرت، یِمن ہیوٗ بلاین منٛز چھُنہٕ کائناتس منٛز کہِ حظ یِم چھِ دیٖن استعمال کران، نماز استعمال کران، عزاداری سید شہدا پننہِ مقام خٲطرٕ استعمال کران، منبر رسول کُنہِ ساتہٕ پننہِ استعمال کران۔ یِم چھِ کیٛاہ؟ یعنی ییٚمہِ ذٔریعہٕ یِمن قبر پنٕنۍ نوٗرٲنی بنہِ، یِم چھِ سُہ ژھٕنان استعمال کٔرِتھ دُنیا خٲطرٕ۔ فرماوان، یِم چھِ تِم افراد آسان، یِمن نہٕ کُنہِ ساتہٕ کُنہِ جایہِ وتھا چھنہٕ میلان، پتہٕ دپان، جناب، وۄنۍ حظ رٹو دیٖنچی وتھا۔ اورے یورٕ آسان ژۄپٲرۍ آمُت ہٲرِتھ، روزگار ذٔریعہٕ تہِ، شہرت ذٔریعہٕ تہِ، مقام ذٔریعہٕ تہِ، تمام۔ جناب، وۄنۍ رٹو جناب دیٖنچی وتھا، وۄنۍ درٛاو نہٕ اورٕ یورٕ، وۄنۍ بنو مُتقی۔ 60-70 ؤرین کوٚر فانا گژھٕ با اورٕ یورٕ، لہذا وۄنۍ رٹو مسجد، وۄنۍ رٹو امام بار، وۄنۍ رٹو تسبیح، وۄنۍ رٹو جاے نماز۔ امہِ پتہٕ کیٛاہ چھُ کران؟ دپان، لُکھ تہِ چھِ گژھان یِمن کُن۔ کیٛازِ؟ لُکھ چھِ تشنہٕ سٲنِس علومن، لُکھ چھِ تشنہٕ، اسہِ ہاوِ نا کانٛہہ وتھ یُس اسہِ امامس نزدیٖک نی، یُس اسہِ خۄدایس نزدیٖک نی، یُس سٲنۍ قبر نوٗرٲنی کرناوِ، دُنیا تہِ کرِ آباد، آخرت تہِ کرِ آباد۔ دپان، لُکھ تہِ چھِ یِمن گژھان، یہِ چھُ اکھ گوٚو پنُن پان، پتہٕ چھُ یِمن لُکن، یِم یِہنٛدِس دھوکھس منٛز یِوان چھِ، یِہُنٛد دیٖن و دُنیا تہِ چھُ برباد کران، یِہُنٛد دیٖن و دُنیا تہِ چھُ برباد کران۔ ساروی کھۄتہٕ بوٚڑ مثال اگر ؤنِو، بلا استثناء، بلا استثناء، یعنی ینہٕ پٮ۪ٹھ یِم حالات گٔے روزگٲری ییٚتہِ تمام، ییٚمِس نہٕ کُنہِ کینٛہہ بنیو، تھپہٕ دی دی نہٕ کینٛہہ، ژوٗرِ منٛز نہٕ کینٛہہ، فلٲنۍ چیٖز، جناب وۄنۍ حظ کرٕ بہٕ پِروٲلی۔ بورڈ آسان کھوٚتمُت، جناب فلٲنۍ پیٖر جِنن سۭتۍ کتھ کران، بسم اللہ۔ کتہِ ہیٚچھُن؟ پَیی نہٕ۔ کر ہے اتہِ حظ رش صبح و شام، اصلاً نہٕ اتہِ نہٕ غٲبی خبرٕ، ہیٚرِ کِنی چھِ خبرٕ وسان۔ پتہٕ کیٛاہ چھُ کران؟ حقیٖقی، یعنی یہِ تعویٖذ قرآن و دعا، تمام چیٖز، یہِ مُتقی افراد چھُ، اتھ منٛز چھُ بوٚڑ بار شرط مُتقی آسُن، پرہیزگار آسُن، تاکہِ ییٚمہِ ساتہٕ تہِ کٲنٛسہِ دعا پرِ، أمِس دعاہُک اثر گژھِ۔ ییٚمہِ ساتہٕ تہِ کٲنٛسہِ دعا لیکھِتھ دی، یہِ گژھِ پانہٕ اتھ دعاہس پٮ۪ٹھ ایٖمان آسُن، صاحبِ صلات گژھِ آسُن، حرام کٲم گژھِ نہٕ انجام دیُن کینٛہہ۔ یِم سٲنۍ بُزرگان چھِ کینٛہہ، سٲری کروکھ نہٕ ملوث، نہ۔ مگر اکثر تِم افراد چھِ، یِمو یہِ پِروٲلی وٕنکیٚس سُہ مسئلہ بنوو، یِم قرآنس تہِ چھِ کُنہِ ساتہٕ پتہٕ بدرد بناوان لُکن اَتھِ۔ دعاہن تہِ چھِ مُنکِر گژھان لُکھ، ختمِ قرآنس تہِ چھِ مُنکِر گژھان۔ کیٛازِ؟ یِمن افرادن ہٕنٛدۍ ذٔریعہٕ۔ یِم کم افراد چھِ؟ یِمن چھُنہٕ کِہیٖنۍ دوٚپمُت، یِمو دوٚپ، جناب، وۄنۍ نیرِ نہٕ کُنے تہٕ اَمے لاینہِ، وۄنۍ ژھٕنو مٔتۍ لٲنہِ منٛز زنٛگ۔ وۄنۍ کھالو بورڈ، پیٖٹیا رٹو برونٛہہ کنہِ، واجہِ پانٛژھ شےٚ لاگو، بسم اللہ۔ خب، مُتقی چھا؟ نہ۔ أڑۍ چھِنہٕ یِوان مُتقی تہِ لبنہٕ کینٛہہ۔ اگر مُتقی آسہِ ہا، تیٚلہِ کرِ ہا نہٕ حرام کٲم اتھ منٛز کینٛہہ، تیٚلہِ ژھٕنہِ ہا نہٕ دۄن بٲژن جُدٲیی کٔرِتھ کینٛہہ۔ اگر مُتقی آسہِ ہا، تیٚلہِ کرِ ہا نہٕ بیٚیِس سحرٕ تہٕ جادوٗ کینٛہہ۔ یہِ فساد آز چھُنہ یِوان لبنہٕ، مُختٔلِف جایَن چھُ یِوان لبنہٕ۔ جناب، أسۍ حظ ٲسۍ فلٲنۍ جایہِ آبَس منٛز، گاڈ حظ رٔٹ، اَتہِ چھُ گاڈِ ہٕنٛدِ ٲسہٕ منٛز تٲویٖز نیران۔ مقبرس منٛز ٲسۍ، اَتہِ ٲسۍ سیرٮ۪ن لیکھِتھ، ٹھوٗلن مُختٔلِف جایَن، یعنی جٲدۍ کران، سحر کران، یُس شرعاً حرام چھُ دِوان قرار شریعت۔ دَپان چھُ، تعلیٖم تہِ ہیٚکِو نہٕ بیٚیِس دِتھ کینٛہہ۔ ہاں، مگر تَتٮ۪ن ہیٚکِو بیٚیِس تعلیٖم دِتھ کہِ کٲنٛسہِ اگر یہِ اَتھ منٛز خدا نخواستہٕ مُلوث آسہِ گوٚمُت، أمِس ہیٚکِو تُہۍ تَتٮ۪ن نجات، تَمہِ عنوانہٕ، تَمہِ مقصد ہیٚکِو تُہۍ یہِ استعمال کٔرِتھ۔ مگر یِم کیٛاہ کران؟ کَمہِ خٲطرٕ؟ مالِ دُنیا خٲطرٕ، 500 رۄپیَن خٲطرٕ، 100 رۄپیہِ خٲطرٕ، 1000 رۄپیہِ خٲطرٕ، بٲژَن دۄن منٛز جُدٲیی، گرس منٛز فتنہٕ و فساد۔ بیٚیہِ کٔمِس ہٕنٛدِس وننس پٮ۪ٹھ؟ أکِس زنانہِ ہٕنٛدِس وننس پٮ۪ٹھ۔ زنان آے، جناب، ہش حظ چھُ گرِ تیز پہن، دِ حظ کینٛہہ تٲویٖز، تٔمِس گژھِ دٮ۪ماغٕے بِہُن۔ بسم اللہ۔ دِیوس کوٗتاہ؟ 100 رۄپیہِ، 200 رۄپیہِ۔ ہلو، یہِ تھاوو وۄنۍ حُسنِ ظن۔ نتہٕ چھِ تِم خبرٕ تہِ، واللہ، انسان واتان پریشان چھُ گژھان۔ دپان حظ، تِتھۍ افراد تہِ چھِ، یِم تتی ہٮ۪وان چھِ زر و زیورات کٔڑِتھ۔ آ، دِمے یہِ کٲم کٔرِتھ۔ ہش بیٚہناونَے، درُے بیٚہناونَے، زٲمَن کَرَے زبان بنٛد، دِسا، اَتھ لگی مال یوٗتاہ۔ التماس چھُ یِمن اشخاصن کران، آ، تۄہہِ چھُو دُنیا امہِ ذٔریعہٕ کماوُن، سٲری چھِنہٕ۔ امہِ سۭتۍ چھُ پتہٕ باقین یِم تہِ مُتقی، یِم علاج ٲسۍ کران، یہِ قرآن چھُ ونان، اتھ منٛز چھُ شفا، یِمن دُعاہن منٛز چھُ شفا، تِم تہِ چھِ یِوان ولنہٕ۔ تِمن تہِ چھُ یِوان وننہٕ، نہ حظ، تُہۍ نہ حظ چھِو یِمن حالاتن منٛز گرفتار کران۔ یہِ کتھ مون؟ مالِ دُنیا، مالِ دُنیا۔ آخرت پنُن برباد۔ یتھ جدٲیی متعلق فرماوان چھُ روایت شیخ صدوق رضوان اللہ تعالیٰ علیہ روایت کران ثواب الاعمالس منٛز، یُس اکھ انسان یژھِ کہِ دۄن بٲژن درمیان گژھِ جدٲیی گژھٕنۍ، خدا چھُ تٔمِس پننِس لعنتس منٛز قرار دِوان۔ خدا چھُس لعنت کران۔ وۄنۍ ییٚمہِ ساتہٕ آے جناب، یِمن بٲژن دۄن چھُ پانہٕ ؤنۍ کُنُے۔ جناب، نیٚچوِس حظ کوٚرُم خانٛدر، مگر سُہ لوٚگ وۄنۍ تَنہِ پٮ۪ٹھ زیادٕ زنانہِ کُنُے، مےٚ ژھُن چھُس یِوان زیادٕ فرصتھا کینٛہہ۔ وۄنۍ کر تہٕ تیُتھ کینٛہہ، أمِس زنانہِ ہٕنٛز گژھٮ۪س نفرت گژھٕنۍ۔ یہِ نفرتُک تٲویٖز دیُت، ولو کۄس تہِ عمل آسہِ، یہِ چھُ حرام۔ یِم چھِ یِوان مُتقی، یِم چھِ یِوان اَمہِ حِسابہٕ اُمید سان یِمن لُکن نِش۔ دَپان چھُکھ، جناب، اَسہِ حظ چھُ گرس منٛز پریشٲنی، فتنہٕ و فساد چھُ، اَسہِ دیٖتو کانٛہہ راے حلا، اَسہِ گژھن گرس منٛز حالات گژھٕنۍ ٹھیٖک۔ اَسہِ حظ چھُ پانن وۄنۍ بٲژن دۄن کینٛہہ مسائل چھِ، یِم گژھن صحیح گژھٕنۍ۔ یِم چھِ یِوان اَمہِ اُمید، یِم بے گۄناہ لُکھ، بِچارٕ شریٖف اِنسان۔ مگر ییٚمہِ ساتہٕ یِمن افرادن نِش لگان چھُ، یِمن حضرت امیر علیہ السلام والسلام مُتقی پرہیزگار بنان چھِ، یِم چھِ ژھٕنان یِمن گرن دوبارٕ وٲران کٔرِتھ۔ گرچہِ بہٕ گژھٕ ہا تیُتھ دُعا دیُن، کِژھ وصیت کرٕنۍ، یِمن گژھِ گرس منٛز ماحول صحیح گژھُن۔ مگر بہٕ چھُس نہٕ یہِ کٲم کران۔ بہٕ چھُس دپان، نہ جناب، وَلہٕ اَتھ لگی 10,000، 20,000، ہاں، وٲج دِ، کِہیٖنۍ حظ چھُنہٕ، کڑ کنو منٛز یہِ کینٛژھا چھُے، دِ یُکُن، وَلہٕ بہٕ دِمے کٲم کٔرِتھ۔ کٲم کیٛاہ دِمے کٔرِتھ؟ گرس منٛز۔ پتہٕ چھُ مُصیٖبت اَمہِ کھۄتہٕ۔ اصلاً خدا چھُ ونان، یُس حضرت امیر علیہ الصلوۃ والسلام چھُنہ ونان ستار العیوب، یِم چھِ اتھ ستار العیوبس تُلان غلط فٲیدٕ۔ سانہِ وادی منٛز چھُ وٕنکیٚس مُختٔلِف یِم کوچو منٛز، یِم راتھ تام دوٚپُکھ، یہِ حظ اوس فلٲنۍ جایہِ، یہِ اوس یِتھ کٔنۍ کٲم کران، آز چھُ جناب بوٚڑ بار پیٖر صٲب بنیومُت۔ کران کیٛاہ چھُ جناب؟ اَسہِ حظ چھُ گرس منٛز، بس حظ نیر دِژٕ نظر، یعنی جادوٗ ذٔریعہٕ، ولو غلط کامہِ ذٔریعہٕ حرام، حرام، حرام کٲم دِوان چھُ۔ التماس کرو یِمن، خدا را، اگر تۄہہِ دُنیا کماوُن چھُو، سیٚدِ وتہِ کمٲیتو، مگر گرن منٛز مہٕ کٔرِو فساد امہِ ذٔریعہٕ برپا۔ دُعا تہٕ مناجاتن نِش مہٕ کٔرِوُکھ لُکھ دوٗر۔ کہِ پتہٕ دپان لُکھ، نہ حظ، اسہِ چھُنہٕ پرن وٲلۍ ضوٚرتھٕے، کیازِ یِہِنٛدۍ پرن وٲلۍ یِم چھِ گرس منٛز تفرق تُلان، یِم چھِ جُدٲیی کران اکھ أکِس، یِم چھِ ماجہِ اولادس نِش دوٗر کران، شوہرس زنانہِ نِش دوٗر کران، یِم چھِ عام انسانن گرفتار کران بڑٮ۪ن بڑٮ۪ن دادٮ۪ن منٛز امہِ جادوٗ سۭتۍ۔ یِمن پتہٕ لچھِ بوٚد چھُ لگان علاجس، یِمن نہٕ فِکرے چھُ تران، پریشان چھِ آسان گٔمٕتۍ۔ یِم انسان کمہِ ذٔریعہٕ؟ دیٖندار بٔنِتھ۔ اہن حظ جناب، ختم چھُے کرُن، وَلہٕ حظ ترٛاو ژٕ نظر ہُپٲرۍ، خبر کیٛاہ کران چھُ۔ وۄنۍ حظ چھُ یہِ ہُتٮ۪ن وٕچھ، کنہِ تل آسی آنگنس منٛز، دِ نظرا، اتہِ نیری تٲویٖز۔ فوٹوس دِ نظرا، اتہِ نیرِ تٲویٖز۔ خوب، ییٚمہِ ساتہٕ تٲویٖز درٛاو، انسان تہِ چھُ شکی، یہِ کتہِ آو؟ نہ، یہِ بنٮ۪م نہٕ ونُن کینٛہہ۔ جناب، بیٚیہِ مالہٕ نا اُکُن، مےٚ وَن تہٕ یہِ کٔمۍ چھُ کوٚرمُت؟ اگر وۄنۍ بالفرض کوٚرمُت تہِ آسہِ، حق تہِ آسہِ، صحیح تہِ آسہِ، مگر خدا ییٚمہِ ساتہٕ اجازت دی کٲنٛسہِ ہُنٛد گناہ، عیب علنی فاش کرنس کینٛہہ، مےٚ کٔمۍ دیُت اختیار بہٕ دپہٕ أمِس؟ بیٚیہِ چھُ پاے، اگر بہٕ أمِس انسانس ونہٕ، فلٲنۍ ہا کٔرٕے ژےٚ سۭتۍ یہِ غلط کٲم، یِمن وۄتھِ گرس منٛز فساد، یِم گژھن اکھ أکِس نِش دوٗرٲیی، بلکہِ تیُتھ وۄتھا دِمکھ، دپکھ، نہ جناب، ژٕ کٔرۍ زِ یِتھ کٔنۍ عمل کٔرۍ زِ، ژےٚ گژھی مسلہٕ ٹھیٖک۔ دپان چھُ، جناب، یہِ حظ چھِ ہش، یہِ چھُ فلٲنۍ انسان، فلٲنۍ زنان، تٔمِس آسنَے أچھ یِتھ کٔنۍ، مَس یِتھ کٔنۍ، ہۄ چھِ نِوان گاہے زٲم کُن اٹیک، وۄتھان چھُ گرس منٛز فتنو فساد۔ کیٛازِ حظ؟ یِم حظ چھِ مےٚ تٲویٖز کران۔ پیٖر صٲبن ووٚن نا، یِتھ کٔنۍ، یِتھ کٔنۍ چھِ یہِ زنان، تٔمِس چھےٚ یِتھ کٔنۍ، یِتھ کٔنۍ نِشٲنی۔ نتیٖجہٕ گرن منٛز دوٗرٮ۪ر، فساد، بٲژن دۄن منٛز دوٗرٮ۪ر۔ حٲصِل کیٛاہ یِمن اِنسانن گژھان؟ پنٕنۍ قبر زٲلِتھ، دُنہِکۍ لُکن ہٕنٛدۍ گرٕ تہِ تھاوان برباد کٔرِتھ۔ مگر اتٮ۪ن چھُ خطا پتہٕ امیر المومنین ونان، تُہۍ گٔژھتو بیدار یِمن لُکن مہٕ، مگر اسہِ چھُنہٕ یِوان اتھِ کِہیٖنۍ۔ أسۍ لُکھ چھِ تَمہِ معموٗلی وٕچھ کٲنٛسہِ جناب بڑِ پہن صلوات پران، بڑِ پہن فاتحہ پران، استغفر اللہ کران، بس گٔژھ پتہٕ جناب، یِہوٚے چھُ بوٚڑ بار فقیٖر، یِہوٚے چھُ بوٚڑ بار مٔتۍ لٲنۍ ہُنٛد، بسم اللہ، ترٛاو سا جناب، مےٚ کر سا ہُتھ یتھ عرضی، یتھ عرضی۔ آیا قرآن و روایات و امام حسین ہُنٛد دٲیرٕ تہٕ بیٚیہِ تِم متقی افراد یِم نسخہٕ زانان چھِ قرآن و یِم چیٖز، یِم نہٕ دُنیا چھِ یژھان امہِ خٲطرٕ حٲصِل کرُن، یِم چھِ اسہِ منٛز۔ مگر پتہٕ چھُنہٕ یِمن افرادن نِش کٕہٕنۍ گژھان، کیازِ یِمن تہِ چھُ گیراوس منٛز انان۔ خدا را، یِم بچٲوتُن، گرن بچٲوتُن، خصوٗصاً مستوٗراتن، یِمن چھُ زیادٕ عادت، معموٗلی کینٛہہ گوٚو جناب پٔکِو سا۔ وۄنۍ یہِ متقی آسیا نہ آسیا، أمۍ ووٚن جناب نہ ژےٚ چھُے سایہِ، ژےٚ چھُے یِتھ کٔنۍ دٔلیٖل، بس گٔے أتھۍ کُن۔ وۄنۍ چھُ گرس منٛز آسان صبح شام، شاید آسہِ ہُہ کران، شاید آسہِ یہِ کران۔ گوٚو فساد۔ اکھ أکِس متعلق یہِ حسنِ سوء ظن تھاوُن، یہِ چھُ پانہٕ گۄناہ۔ ذمہ دار کُس چھُ بنان؟ یہِ شخص۔ گرس منٛز اکھ أکِس متعلق غیبت تہِ گژھان، غیبتس منٛز تہِ گژھان گرفتار۔ ہاں، اگر گژھُن چھُ، ہر کُنہِ چیٖزس چھُنہٕ علاج پتہٕ، دپو ہر کُنہِ جایہِ آسان جِن۔ اوترے اوس اکھ نفرا ونان، جناب، یتھ حدس تام پنُن شہرت حٲصِل کرنہٕ خٲطرٕ، جناب، بہٕ حظ ژاس تُہنٛزِ مسجد منٛز، مسجد چھِ واریاہ اصل، مگر اتہِ چھُ جِن۔ دوٚپمَس، وۄنۍ کیٛاہ؟ ہے، مےٚ کٔر نا جِنن سۭتۍ کتھ، مےٚ کٔر اورٕ یورٕ۔ دوٚپُن، کیٛاہ تام حظ اوس کران اورٕ یورٕ، اَڈٕ پھوٚٹ فارسی یا کیٛاہ تام، اَسہِ تہِ توٚر نہٕ فِکرِ۔ دوٚپُن، اوٚتام ٲسۍ پانٛژھ شےٚ نفر صُبحٲے توتہِ نٮ۪مازِ اَژان، وۄنۍ چھُنہٕ صُبحٲے اَژان مسجدِ کٕہٕنۍ، کیٛازِ اَتہِ چھُ جِن۔ واللہ چھُ حقیٖقت۔ سٲنِس معاشرس، یعنی یِمن نہٕ کُنہِ اورٕ یورٕ بنے، سارنٕے جاین تھپہٕ دِتھ، مالہِ حرام جمع کٔرِتھ، توتہِ گوٚو خسارس منٛز۔ جناب، رٔٹِو سا وۄنۍ پِرولی ہٕنٛز وَتھ۔ وۄنۍ دِمو دھوکہٕ، اورٕ یورٕ اَنو یِمن جودوٗ وودوٗ ہیٚچھِتھ، اَمہِ پتہٕ ژھٕنو یِہوٚے کٲم۔ خب، اگر ژےٚ شہرت حٲصِل چھے کرٕنۍ، مقام حٲصِل چھُ، مگر لُکن ہُنٛد دیٖن مہٕ کر برباد۔ خب، انشاءاللہ، جِن چھُ مخلوق خدا آسان ہر جایہِ، ممکن چھُ مسجد منٛز تہِ آسان۔ وۄنۍ کیٛازِ چھُ اَمہِ عنوانہٕ وَنُن، نہ حظ، مےٚ کٔر یِمن سۭتۍ کَتھ جناب۔ یہِ شخص چھُ مےٚ وَنان، دوٚپُن، وۄنۍ حظ چھُ تور کھوژان، شامن تہِ چھُ کھوژان، اکھ أکِس پتہٕ پتہٕ چھِ آسان پکان۔ اگر کانٛہہ کُنُے زوٚن رہے، مےٚ جناب پیٲرزِ، تِم چھِ آسان مسجد گیٹہٕ پٮ۪ٹھے ذِکِر پران، کیٛازِ اَتہِ گوٚژھ نہٕ مےٚ کانٛہہ رَٹُن۔ بٲعث کُس بنیو؟ یہِ شخص۔ امیر المومنین علیہ الصلوۃ والسلام دپان، یُتھ فساد چھُ پتہٕ یِم تُلان دُنیا، ہُم لُکھ بنہن متقی دیندار، مگر یِم چھِ بنان رُکاوٹ، یِم چھِکھ رُکاوان، یِمو چھِکھ آسان لگام رٔٹمٕژ پانس اتھِ۔ یعنی یِم حالات سٲنِس معاشرس منٛز امیر المومنین علیہ السلام گۄڈٕنیتھٕے دِوان۔ ونان علاج کیٛاہ؟ دپان چھُ علاج چھُ یہِ کہِ ہر کٲنٛسہِ پتہٕ پتہٕ مہ ترٛٲیتو پنُن دیٖن و ایمان کٕنِتھ۔ پرکھٲیتون، آیا پٔزۍ پٲٹھۍ متقی چھا کِنہٕ نہ، پرہیزگار چھا کِنہٕ نہ۔ ہر کُنہِ چھُ علاج تہٕ نظام حکمت چھُ۔ مگر تُہۍ چھِو گۄڈٕنیتھٕے گژھان تِمن چیٖزن، بچن کوٚر تیزر، جناب وۄتھ حظ أنِو تٲویٖز۔ ہاں، مسلہٕ چھُ بدل کیٛاہ، گٔژھِو سا جناب۔ خب، ہر کُنہِ چھُ علاج، ہر کُنہِ چھُ طریٖقہٕ۔ ہر کانٛہہ ہیٚکہِ نہٕ، جناب ہُہ نہ چھُنہٕ مانان، بچہٕ نہ چھُنہٕ مانان فلٲنۍ جایہِ کرنُے، لہذا گژھ سا تہٕ سُہ گژھِ بنُن۔ لے وَل سا، بہٕ دِمے أمِس زبان بنٛد ہُنٛد تٲویٖز، ییٚتٮ۪ن ژٕ وَنہَس تَتٮ۪ن دی انجام۔ یہِ چھُ پانہٕ اکھ عظیٖم گۄناہ۔ خب کوٚر أمۍ، نتیٖجہٕ گوٚو، خانٛدر گوٚو، مگر فساد، دِلی سکوٗن آسہٕ نہٕ کِہیٖنۍ۔ پتہٕ چھُ وَنان حضرت امیر المومنین علیہ الصلوۃ والسلام، ییٚمہِ ساتہٕ یِم حالات آسان، یِمن متقین پتہٕ پتہٕ، یِم صاحب تقویٰ بٔنِتھ صبح شام استغفار، دَپان یُتھ یِم معاشرس تباہ چھِ کران، برباد چھِ کران، تیُتھ چھُنہٕ کٕہٕنۍ۔ ہُہ برونٛہہ کُن وول، یِنہٕ وول دُشمن، یہِ چھُ أمۍ سٕنٛدِ کھۄتہٕ بہتر۔ کیٛازِ أمۍ چھِ دیٖنٕچ وَتھ آسان رٔٹمٕژ۔ یہِ چھُ لُکن قرآن ذٔریعہٕ وَنان، ؤلِو بہٕ کَرو ایمان خراب، ؤلِو بہٕ وَنو کیٛاہ چھُو کَرُن، ؤلِو کِتھ کٔنۍ چھُو بیٚیِس آزار و اذیت واتناوٕنۍ۔ حضرت ونان، نہ، پنٕنۍ یِم اتھ زمانس منٛز پنٕنۍ چشمہٕ کٔرِو باز۔ تۄہہِ چھو وتھ آمٕژ، تۄہہِ چھُو صراط مستقیم برونٛہہ کنہِ۔ ییٚمہِ ساتہٕ پتہٕ گمراہ گوٚو اورٕ یورٕ، گرس منٛز یہِ فساد گوٚو، امہِ پتہٕ نہ کھٲلۍ زن پننِس تقدیٖرس نکھس کینٛہہ، امہِ پتہٕ کھٲلۍ زن دعا تہٕ نمازن نکھس کینٛہہ۔ جناب، مےٚ ختمِ قرآن تہِ کرنوو، مےٚ جناب نماز تہِ گٔے، مناجات تہِ گوٚو، فلٲنۍ چیٖز تہِ گوٚو۔ امہِ ساتہٕ کٔرۍ زِ ملامت پننِس پانس۔ ژےٚ کرنووُتھ ختمِ قرآن، مگر تٔمِس افرادس یُس بے نمٲز چھُ۔ ژےٚ پرنووُتھ مناجات، مگر تٔمِس افرادس ییٚمِس مقصد دُنیا چھُ۔ یہِ کرِ دُنیا حسابہٕ کٲم۔ نتیٖجہٕ نیرِ نہٕ کِہیٖنۍ، نتیٖجہٕ نیرِ بربٲدی، نتیٖجہٕ نیرِ اَمے حسابہٕ۔ پٔکِو تُہۍ۔ حضرت پتہٕ فرمان، ژوٗرِم جماعت، یُس سۄ جماعتا، یِم چھِ تِم، یِم تہِ چھِ یِمے زاہد بنان، پرہیزگار بنان، مگر حقیٖقتاً زاہد چھِنہٕ آسان کِہیٖنۍ۔ یِم چھِ گۄڈٕنِچ جماعت ہٕنٛدۍ پٲٹھۍ، تِمن چھُ وَنان، یِم واتن فسادس، اگر یِمن مالِ دُنیا میلہِ، اگر أسۍ مۄہلت، یعنی کٲشِر پٲٹھۍ اگر یَلہٕ ترٛاووکھ، یِم تُلن طوٗفان۔ مگر دَپان، ژوٗرِم جماعت چھِ سۄ، یِمن چھُنہٕ ہٮ۪کان کُنہِ جایہِ پوٗشِتھ، یِمن اگر یَلہٕ تہِ ترٛاوان، یِمن چھُنہٕ بِچارن تیٖژاہ پہنچا، لہذا یِم چھِ رَٹان زٲہدی ہُنٛد، تقواہُک، باقٕے چیٖزن ہُنٛد۔ دَپان، دۄنوَے چھِ، ژۄنوَے جماعت چھِ دۄن حِصن منٛز تقسیٖم گژھان۔ اکھ چھُ لُکن دِوان دھوکہٕ، امہِ ذٔریعہٕ دیٖن استعمال کران پنُن دُنیا حٲصِل کرنہٕ خٲطرٕ۔ مگر بیٛاکھ جماعت چھِ سۄ، یِم چھِ آسان پٔزۍ پٲٹھۍ مثلاً اتھ دُنیا حٲصِل کرنس منٛز یا دیٖن حٲصِل کران، مگر یِم چھِ آسان پانس تہِ دھوکہٕ دِوان، یِمن چھنہٕ آسان پَیا۔ اَسہِ حظ چھُ پانہٕ تہِ پنُن پان جہنمس کُن پکناوان، یِمن چھُنہٕ آسان امیُک خیال، بلکہِ یِم چھِ آسان أتھۍ منٛز مُلوث گٔمٕتۍ، ذِکرِ منٛز مُلوث گٔمٕتۍ، اورٕ یورٕ مُلوث گٔمٕتۍ۔ امہِ پتہٕ چھُ آسان پکان زاہد بٔنِتھ، مُتقی بٔنِتھ، مگر پنُن پان تہِ آسان دھوکھس منٛز۔ کہِ یِمن مُتعلق قرآن چھُ ونان، کۭتیاہ تِم قرآن پرن وٲلۍ یِمن قرآن لعنت چھُ کران۔ کۭتیاہ تِم نماز گُزار یِمن یِہے نماز پگاہ جہنمس کُن۔ کۭتیاہ تِم عٲلِم، اہلِ علم، یِمن یِہوے علم بنہِ سبب کہِ یِمن یِن نارس کُن۔ یِمن کیازِ؟ یِمو آسہِ دھوکھس منٛز، یِمن آسہِ پَے أسۍ چھِ ہدایت کران، أسۍ چھِ پانہٕ تقوا چہِ وتہِ پٮ۪ٹھ پکان، باقٕے تہِ چھِ پکناوان، مگر حقیٖقتاً آسان پتھ پتھ پکان، خدایس نِش دوٗر گژھان۔ امیر المؤمنین علیہ الصلوۃ والسلام فرماوان، یِم چھِ ژور جماعت لُکن ہٕنٛز۔ پتہٕ چھُ برونٛہہ کُن فرماوان، پوٗنٛژِم جماعت چھُ، یۄس یِمن الگ اکھ جماعت چھِ، یِمن ژۄن بلاین نٮ۪بر۔ مگر دپان، یتھ یتھ زمانس منٛز یِم ژور تہٕ خصوٗصاً ترٛیٚیِم بلا ہِش آسہِ، اتھ زمانس منٛز گژھِ امان منٛگُن خدایس۔ کیازِ؟ یِم چھِ رحمت دوٗر کران، فساد برپا کران، جُدٲیی مومنیٖنن درمیان تراوان۔ مقصد چھُکھ آسان دُنیا، مقصد چھُکھ نہٕ آسان کِہیٖنۍ۔ یِم لُکھ پکہن، یِم مومنیٖن کرہن اطاعت امام، یِم کرہن زمیٖن سازی امام زمان سٕنٛدِ ظہوٗر خٲطرٕ، مگر یِم لُکھ چھِکھ نہٕ دِوان پکنہٕ کینٛہہ۔ کیازِ؟ یِم چھِ دپان، اگر یِمو مُتقی بنے، پرہیزگار بنے، دیٖندار بنے، سون دُکان گژھِ بنٛد۔ یِم چھِ یِمن رُکاوان۔ یِتھ کٔنۍ تاریٖخس منٛز، تاریٖخ چھُ بٔرِتھ، ییٚتٮ۪ن ییٚتٮ۪ن حاکم ٲسۍ وٕچھان نہ، لُکن ہُنٛد یہِ رجحان چھُ گژھان امامس کُن، حجت خدایس کُن، نبیس کُن، فوراً ٲسۍ أمۍ سٕے نبیس شہیٖد نِوان کٔرِتھ، أمۍ سٕے امامس مسموم کران، أمۍ سٕے امامس زہرٕ سۭتۍ شہیٖد کران یا شمشیر سۭتۍ شہیٖد کران۔ دپان، کیازِ ٲسۍ کران؟ یِم ٲسۍ نا زانان امیر المؤمنین علیہ الصلوۃ والسلام گوشہ نشین کرناوُن، امیر المؤمنین علیہ الصلوۃ والسلام مظلوم زانُن؟ یِم کم افراد ٲسۍ؟ یِم ٲسۍ نا صبح و شام امیر المؤمنینس سۭتۍ؟ کیازِ ٲسۍ کران؟ یا علی، اگر ژٕ برونٛہہ آکھ، سٲنۍ دُکان بنٛد۔ کیازِ امیر المومنین چھُ ونان، میون سورُے پکہِ عدالتس پٮ۪ٹھ، بہٕ دِمہٕ نہٕ أکِس تہِ حق غصب گژھنہٕ، ظُلم گژھنہٕ۔ امیر المومنین ونان علیہ الصلوۃ والسلام، ییٚتٮ۪ن تُہۍ یہِ جامعہس منٛز یِمے فساد و تمام چیٖز وٕچھِو، یِم چھِ یِمے افراد تُلان۔ لُکھ چھِ بے گۄناہ آسان، معصوٗم آسان، یِم چھِ دَپان، کُنہِ نَتہٕ کُنہِ طریٖقہٕ اَسہِ میلہِ ہا وَتھ، أسۍ پَکہو، مگر یِم چھِکھ دِوان رُکاوٹ بٔنِتھ۔ وۄنۍ چھُکھ، وَلہٕ بہٕ ہاوَے ژےٚ، کیٛاہ چھُے ضوٚرَتھ، وَلہٕ بہٕ ہاوَے۔ أمِس کَرِ کانٛہہ مُتقی سوال، دَپٮ۪س، جناب، مےٚ نہ حظ اولاد مثلاً کِہیٖنۍ، مےٚ نہ حظ روزگار، دَپان چھُس، گژھ کر استغفار، گژھ فلٲنۍ نٮ۪ماز پَر۔ یہِ چھُ دَپان، نہ، نٮ۪ماز کَتھ چھے ضوٚرَتھ، روزٕ کَتھ چھُ ضوٚرَتھ، وَلہٕ بہٕ دِمَے ژےٚ اَکھ تیُتھ چیٖزا، ژےٚ گژھی دۄہَس منٛز۔ پتہٕ چھُس تِم چیٖز کرناوان یِم شریعتس منٛز حرام چھُ آسان، یِم فرمان امام صادق علیہ الصلوۃ والسلامس مخالف چھُ آسان۔ مگر دپان، جناب، بہٕ حض اوسُس مجبوٗر، لہذا دیُت مےٚ انجام۔ تاریخ چھِ بٔرۍ بٔرۍ تاریخ، از آدم تا خاتم، تہٕ 14 معصوم ہٕنٛدِس دورانس منٛز یِم افراد صبح شام ٲسۍ کہِ فقط مالِ دُنیا، شہرت، اکہِ علاقٕچ حکوٗمت دِنۍ، یتھ تام ٲسۍ گژھان۔ نماز ترٛاوُن گوٚو الگ کتھ، ہاں، دیٖن ترٛاوُن الگ کتھ، کہِ دپان ٲسِکھ حجت خدا کٔرِوُن قتل، دپان ٲسۍ جناب أسۍ دِمو انجام۔ تہٕ واضح مثال کربلاہس منٛز یِہے جماعت ٲس تتہِ میلان، یِمو پنُن دیٖن کُن سورُے ابن زیاد سٕنٛدٮ۪ن در و درہمن درمیان۔ دوٚپُکھ، حٲصِل کیٛاہ گژھِ؟ امام حسین مارنس منٛز کرون جلدی۔ حٲصِل کیٛاہ گژھِ؟ ابن زیادس نِش۔ پتہٕ ٲسۍ دپان تہِ لُکن، ہے، مےٚ دیٖزیو شہادت تتٮ۪ن، یُتھُے أسۍ واپس کوفہٕ گژھو، شہادت دیٖزیو کہِ اہن حض جناب، ییٚمۍ حض کٔر یہِ کٲم، ییٚمۍ کوٚر ظُلُم، ییٚمی کوٚر سرِ امام حسین جُدا، تاکہِ مےٚ رٹہِ مالِ دُنیا۔ امیر المومنین علیہ الصلوۃ والسلام۔ اور بدترین شخص چھِ یِمے کہِ یِم صالح افرادن تہٕ یِم انسانس آخرت تہٕ دُنیا آباد کرن، یِمن تہِ شہید کرن، قتل کرن، یہِ دُنیا حٲصِل کرنہٕ۔ کۭتیاہ بدترین ٲسۍ کہِ یِمو افرادو أکِس بیٚنہِ نِش بوے جُدا کوٚر، یۄس بیٚنہِ أمِس بٲیِس ورٲے نہٕ کُنہِ لحظس ٲس جُدٲیی برداشت کران، بلکہِ عقد نامس منٛز چھُ شرط کران، بہٕ ہسا چھُس یہِ عقد قبوٗل کران، مگر ییٚمہِ ساتہٕ میون بوے سیدِ شہداء کُنہِ سفرس، خصوٗصاً کربلا کُن روانہٕ گژھِ، مےٚ گژھِ آسُن اجازت، بہٕ تہِ گژھٕ پننِس بٲیِس سۭتۍ سۭتۍ۔ أکِس کورِ یتیٖم کران یِمے افراد۔ تٔمِس کورِ، ییٚمِس کورِ تہٕ مٲلِس درمیان سکوٗنُک رِشتہٕ چھُ، ییٚمِس مُتعلِق یہِ اِنسان صالح وَنان امام حسین علیہ السلام، مےٚ چھُنہٕ سُکینہ سٕنٛدِ ورٲے آرام یِوان کینٛہہ۔ سُکینہ چھُ میون سکوٗن، آرام۔ یِم تمام بیٖبہٕ، یعنی یِمن یۄس ٲخری اُمید ٲس، سُہ اوس سید شہداء امام حسین علیہ الصلوۃ والسلام۔ کیازِ ییٚلہِ وٕچھُکھ صُبحٲے پٮ۪ٹھ شام تام ساروی درٛاے اَکہِ اَکہِ، یُس نیران چھُ، یہِ چھُنہٕ واپس یِوان۔ اکھ اُمیدا ٲسٕکھ جناب عباس علیہ الصلوۃ والسلام سٕنٛز۔ مگر ییٚمہِ ساتہٕ امام حسین علیہ الصلوۃ والسلامن دوٚپنکھ، وۄنۍ آبدار یِیو نہٕ واپس کِہیٖنۍ، علمدار یی نہٕ واپس کِہیٖنۍ، دپان یہِ اُمید تہِ مۄکلے، خصوٗصاً جناب زینب و جناب سکینہ علیہ الصلوۃ والسلام۔ امہِ اُمید نِش تہِ مۄکلے۔ ٲخری لحظاتن منٛز سید شہداء امام حسین، ییٚمہِ ساتہٕ ساروی لار ترٲوٕس، آو قتل گاہس درمیان وۄنۍ۔ فنظر الی الیمین والشمال، وۄنۍ چھُ گاہے دٔچھُن نظر دِوان مظلوم کربلا، گاہے کھووُر نظر دِوان۔ یِمن آلو کران، مگر اتہِ گوٚژھ نہٕ آلوا کُنے جایہِ۔ لہذا آو خیمس منٛز، دوٚپنس، بیٚنہِ دٔدۍ، بیٚنہِ دٔدۍ، وۄنۍ چھسے چٲنۍ ٲخری اُمید بٕے یوت، مگر بیٚنہِ دٔدۍ، مےٚ تہِ چھُ وۄنۍ نیرُن، کیازِ اگر نہٕ بہٕ نیرٕ، یِم بدتریٖن لُکھ، یِم دُنیا پرست لُکھ، یِم یِن وٕنی خیامن لوٗٹھ کرنہِ۔ بیٚنہِ دٔدۍ، یِم سٲری چھِ حوالہٕ۔ وصیت کٔرنس، تسلا دیُتنس، مگر کٕہٕنۍ چھُنہٕ۔ ییٚمہِ ساتہٕ تہِ کانٛہہ نیران اوس، امام حسین اوس سنواران سارنٕے، یِمن زِرہ لاگان، عمامہٕ لاگان، ذوالجناحس سوار کران۔ مگر وۄنۍ چھُ ٲخری وقتس منٛز سید شہداء امام حسینس نیرُن، مگر کٕہٕنۍ چھُنہٕ زِندٕ امام حسین علیہ السلامس۔ شاید دپان علماء، یِہوٚے شریکت الحسین آیس برونٛہہ کُن۔ ذوالجناحس کوٚرُن سوار۔ دوٚپنس، بایا، گرچہ حضرت عباس زِندٕ چھُنہٕ، گرچہ علی اکبر وُنہِ زِندٕ چھُے نہٕ، مگر زینب کتہِ مویہِ وُنہِ؟ سۄ ترٛایی ژےٚ تنہا۔ زینب کتہِ مویہِ وُنہِ؟ دپان سید الشہداء چھُ أمِس ذوالجناح سوار گژھان۔ دپان چھُس، اے میانہِ ذوالجناح، ژےٚ ووتُے صبح پٮ۪ٹھ شام تام، وُنیُک تام تھوٚکُکھ مےٚ سۭتۍ۔ قتل گاہ پٮ۪ٹھ خۭمہٕ گاہ، خۭمہٕ گاہ پٮ۪ٹھ قتل گاہ۔ بس وۄنۍ چھے اَکٲے زحمت، کینٛہن لحظاتن چھُسے بہٕ چون مہمان، امہِ پتہٕ گژھکھ ژٕ تہِ آزاد۔ دپان مگر سید الشہداء امام حسینین یژھو حرکت کرٕنۍ قتل گاہس کُن۔ ذوالجناح چھُ ونان، اے با وفا، ژے صبح شام پٮ۪ٹھ ووتُکھ پکان، وۄنۍ کیازِ چھُکھ نہٕ حرکت کران؟ مگر اتہِ وٕچھُن، ذوالجناح چھُنہٕ پکان برونٛہہ کِہیٖنۍ۔ علماء ونان، نظر ترٲوٕن۔ کیٛاہ وٕچھ سید الشہداء امام حسینن؟ دپان، اتہِ وٕچھُن ذوالجناحس کھۄر رٔٹِتھ اکھ معصوم کوٗرا۔ نظر وٕچھُن، اتہِ وٕچھُن جناب سکینہن چھُ ذوالجناح سٕنٛدۍ پار رٔٹمٕتۍ۔ دپان، واپس ووت، دوٚپنس، کوٗرۍ، مےٚ کوٚرُے ژےٚ وِدا۔ دوٚپنس، مےٚ چھُ نیرُن۔ دوٚپنس، شاید یہِ سوال آسہِ جناب سکینہن کوٚرمُت۔ دوٚپنس، بابا، یُس صبح پٮ۪ٹھ درٛاو، سُہ آو نہٕ واپس کِہیٖنۍ۔ بابا، ژٕ نیرکھ وٕنکٮ۪س، مگر بہٕ کٔمۍ سٕنٛدِس سیٖنس پٮ۪ٹھ ترٛاوٕ آرام پتہٕ؟ بابا، ژٕ نیرکھ، مگر ییٚمہِ ساتہٕ بہٕ یتیٖم گژھٕ، مےٚ کُس ڈالہِ کلس پٮ۪ٹھ شفقتُک اتھٕ؟ میانہِ بابہٕ، صبح پٮ۪ٹھ شام تام یِم سٲری درٛاے، تِمن اوس مرنُن وقت واتان، ژٕ اوسکھ شاندس پٮ۪ٹھ واتان، ژٕ اوسکھ ہۄنٛڈ وٹان، امہِ پتہٕ اوسکھ خیمہٕ گاہ واتان۔ مگر میانہِ بابہٕ، اسہِ کُس چھُ وۄنۍ خیمن منٛز؟ ییٚمہِ ساتہٕ ژٕ تہِ نیرکھ، ژےٚ کُس وٹی ہۄنٛڈ میانہِ بابہٕ قتل گاہس منٛز؟ اجرکم علی اللہ، اجرکم علی اللہ۔ دوٚپُن ماسنس، میانہِ بابہٕ، ژےٚ ما چھُے کٕہٕنۍ، ژےٚ کُس وٹی تتہِ ہۄنٛڈ؟ بابا، بہٕ واتہٕ ہا شاند پٮ۪ٹھ، مگر مےٚ لایہِ نا تتہِ شُمُر تٲزیانہٕ۔ بابا، بہٕ نیرٕ ہا قتل گاہ، بہٕ واتہٕ ہا شاند پٮ۪ٹھ، مگر یِم اشقیا لاینم نا تماچہٕ تتہِ۔ مگر درٛاو امام حسین علیہ الصلوۃ والسلام۔ دپان، مگر وُنہِ اوس کینٛہہ کالا أمِس ذوالجناحس پٮ۪ٹھ، مگر تاب اوٚن نہٕ سید شہداء امام حسین علیہ الصلوۃ والسلامن۔ مگر یہِ ذوالجناح با وفا، یہِ کران کوٗشش، یہِ سوار گوٚژھُم نہٕ ؤسۍ پیوٚن ییٚمہِ پٮ۪ٹھ زمینہِ کربلاہس پٮ۪ٹھ کینٛہہ۔ دپان، آن چھُ کوٗشش کران، زخمی چھُ گژھان، مگر اکھ وقتا ووت، وۄنۍ زون ذوالجناحن، وۄنۍ سید شہداء ہیٚکہِ نہٕ سنبھلِتھ میٲنِس یتھ سوارِ پٮ۪ٹھ کِہیٖنۍ۔ یہِ با وفا کیٛاہ کران؟ دپان، علماء ژھانڈان چھُ وۄنۍ تتھ جایا، ییٚتٮ۪ن بہٕ ہٮ۪کہٕ ہن یہِ پنُن آگہٕ زٔمیٖنہِ پٮ۪ٹھ آرام سان ترٲیِتھ۔ کیازِ؟ دپان، واریاہ تیٖر ٲسۍ سید شہداہس دٲخل گٔمٕتۍ، تیٖر باران اوسس کوٚرمُت۔ شاید یہِ بے وفا بے زبٲنۍ تہِ دپان، اگر یِتھے کٔنۍ گُرِ اوٚنُن تشریٖف، یِم تیٖر دِنس آزار اتھ بدنِ اطہرس۔ اوے دپان، ذوالجناح گوٚو أکِس قتل گاہ کِس سرنرس منٛز۔ اتٮ۪ن بیوٗٹھ وارٕ وارٕ پتھر، پنُن آگہٕ ترٛووُن أتی زمینہِ کربلاہس۔ علماء دپان، وۄنۍ چھُ أنٛدۍ أنٛدۍ گتھ دِوان پننِس آگس، أمِس گوٚژھ نہٕ کانٛہہ تیٖر لایُن کینٛہہ۔ مگر یان پتھر پیوٚنُے اوس۔ شُمرن دیُت صدا، گٔژھِو کٔرِو ہجوٗم امام حسینس علیہ الصلوۃ والسلامس۔ دپان کوٗشِش چھُ کران بچاونٕچ، مگر بچٲیِتھ ہیوٚکُن نہٕ۔ تیٖر باران آیہِ کران، مگر کیٛاہ وٕچھان ذوالجناح اکہِ ساتہٕ؟ وٕچھُن پننِس آگس چھِ سر تن نِش جُدا کران، مگر کیٛاہ وٕچھُن امہِ ساتہٕ؟ ناچار گوٚو سید شہداء، یہِ ناچار گوٚو یہِ بے وفا ذوالجناح۔ دپان پنُن گیسو بٔڈرٲیِن خوٗنہِ امام حسین علیہ الصلوۃ والسلام سۭتۍ۔ دپان دوان دوان آو خیمہ گاہ کُن، فریاد چھُ ژھٹان، گویا بے زبٲنۍ حالتس منٛز چھُ ونان، اے بیٖبو، یا زینبا، یا سکینہ، ؤتھِو، آگہٕ واو پیوٚو وۄنۍ، وۄنۍ یِیو نہٕ امام حسین واپس کِہیٖنۍ۔ دپان ییٚمہِ ساتہٕ یِم صدا بوٗز جناب زینبن، دپان تمام بیٖبہٕ درٛاے دوران دوران، أنٛدۍ أنٛدۍ آیہِ ذوالجناحس گنٛدنہٕ۔ أڑۍ چھِ ذوالجناحس زیٖنس وٕچھان، أمِس چھُ وٕچھان زیٖن ڈوٚلمُت۔ أڑۍ چھِ سوال کران، مگر بیٚیہِ آیہِ شاید جناب سکینہ برونٛہہ کُن۔ دوٚپنس، میانہِ بابہٕ سٕنٛدِ ذوالجناح، ژےٚ یورٕ امانت ہا نیوٗتھن، میون امانت کتہِ تھوتھن؟ دوٚپنس، ذوالجناح، مےٚ زون، سُہ درٛاو ییٚمہِ دُنیا۔ مگر ذوالجناح، تٔمِس کُس اوس شاندس پٮ۪ٹھ تَمہِ ساتہٕ؟ مےٚ وَن تہٕ ذوالجناح، سُہ اوس ترٛٮ۪ن دۄہن ہُنٛد بۄچھوتُے تریشوتُے۔ ییٚمہِ ساتہٕ شُمر اوسُس سر تن نِش جُدا کران، مےٚ وَن ذوالجناح، تٔمِس کٔمۍ وۄپرٲو مرنٕنۍ تریش؟ ییٚلہِ نظر کٔر جناب سکینہ، یِتھ کٔنۍ ما ووتُن؟ ووتُن پانو۔ تکلیف ما گژھِ؟ ییٚلہِ کلان ونو، بہٕ ما یتیٖم گٔیَس۔ چھُ یہِ سوالِ خۄدا وَن تہٕ کَتہِ پیوٚو بابہٕ سون آلہٕ۔ یا زانہِ جناب زینب، بیٚیہِ زانہِ یہِ موسوٗم، چھُ یہِ سوالِ خۄدا وَن تہٕ کَتہِ پیوٚو بابہٕ سون آلہٕ۔ کیٛاہ سُہ چھُ اِنسان ہیٚکہِ لیل کٔرِتھ۔ بہر وَنکھ نا ذوالجناح بابس میٲنِس۔ صلى الله عليك يا أبا عبد الله، صلى الله عليك يا شهيدا، يا مظلوما، يا غريبا۔ پروردگارا، یہِ سٲنۍ ادنیٰ تعزیہ دٲری تھٲیزِ پننِس بارگاہس منٛز قبوٗل۔ پروردگارا، أمۍ سٕنٛدۍ آہ و نالہٕ واتنٲیزِ بر تربت سید الشہداء، بر تربت فاطمة الزہرا۔ بارِ الٰہی کر حقیقی محبت امام حسین عطا، معرفت امام حسین کر عطا، زیارت امام حسین علیہ السلام کٔرزِ نصیب، شفاعت امام حسین علیہ الصلوٰۃ والسلام کٔرزِ نصیب۔ بارِ الٰہی، یِمو التماس دعا ووٚنمُت، یِہِنٛدۍ نام بنام حاجات تھاو روا، حاضرینن ہٕنٛدۍ حاجات تھاو روا، ملتمسینن ہٕنٛدۍ حاجات تھاو روا۔ بارِ الٰہی، بپاسِ علی اکبر علیہ الصلوٰۃ والسلام، بارِ الٰہی، سانہِ قومٕکۍ جوان نوجوان تھاوُکھ صحیح و سلامت، ایمان کامل، صحت کامل کرُکھ عطا۔ بارِ الٰہی، یِم بے روزگار، تِمن کر باعزت روزگار عطا۔ بارِ الٰہی، یِم بے روزگار چھِ، تِمن کر باعزت روزگار عطا۔ پروردگارا، یِمن روزگار چھُتھ عطا کوٚرمُت، تِمن کر وسعت روزی عطا۔ بارِ الٰہی، بپاسِ باب الحوائج علی اصغر علیہ الصلوٰۃ والسلام، بارِ الٰہی، یِم بے اولاد چھِ، تِمن کر اولاد صالح عطا، بے اولادن کر اولاد صالح عطا۔ یِمن اولاد چھِتھ عطا کٔرمٕتۍ، تِہِنٛدۍ اولاد تھاوُکھ صحیح و سلامت۔ بارِ الٰہی، بپاسِ امام زین العابدین علیہ الصلوٰۃ والسلام، بارِ الٰہی، کل مریض بیمارن بخش شفا، مد نظر بیمارن بخش شفا، لا علاج مرضن منٛز مبتلا بیمارن بخش شفا، حاضرینن منٛز کانٛہہ بیمار بیمار دار، تِہنٛدٮ۪ن بیمارن بخش شفا، سانٮ۪ن روحی جسمی بیمارن بخش شفا۔ بارِ الٰہی، ییٚمہِ دُنیا نیٖزِ با توبہٕ با ایمان، عزتُک موت کٔرزِ عطا، فشارِ قبر کٔرزِ آسان، سکرات الموت کٔرزِ آسان، در دنیا زیارت محمد و آل محمد کٔرزِ نصیب، در آخرت شفاعت محمد و آل محمد کٔرزِ نصیب، شفاعت امام حسین علیہ السلام کٔرزِ نصیب۔ بارِ الٰہی، سانٮ۪ن اموات و گذشتگانن کٔرزِ مغفرت، سانٮ۪ن علماء دینن، مراجع عظامن کٔرزِ مغفرت، مرحوم آغا صٲبس تہِ کٔرزِ مغفرت۔ بارِ الٰہی، ییٚمہِ دُنیا نیٖزِ با توبہٕ با ایمان۔ بارِ الٰہی، امام زمانس کر اذن فرج عطا، اسہِ کر محبت امام زمان نصیب، معرفت امام زمان کر نصیب، منتظران امام زمانن سۭتۍ کٔرزِ محشور۔ بارِ الٰہی، ٲخر زمان کیو فتنو فسادو نِش تھٲیزِ در امان، ٲخر زمان کیو فتنو فسادو نِش تھٲیزِ در امان۔ عاقبت بہ ایمان کٔرزِ عطا، عاقبت بہ ایمان کٔرزِ عطا۔ بحرمة الفاتحة مع الصلوات۔ اللهم صل.